السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری سُچی، خۄدا صٲب تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، سوشل میٖڈیاہَس پٮ۪ٹھ چھِ وٕنکیٚس اکھ ویٖڈیو واریاہ تیزی سان وایرل چلان، یَتھ منٛز زَن ہاونہٕ چھِ یِوان کہِ اکھ نفر کِتھ کٔنۍ چھِ تٲو تٔژرٲیِتھ کینٛژھن زَنٮ۪ن زیٚیہِ لاگان سۄ۔ یہِ ویٖڈیو چھُ وٕنکیٚس سوشل میٖڈیاہَس پٮ۪ٹھ واریاہ تیزی سان وایرل چلان۔ سُہ ویٖڈیو کلپ تہِ ہاوو تۄہہِ بہٕ، مگر تَمہِ برٛونٛہہ چھِ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ، یہِ کہِ ویٖڈیو وٕچھزیو تُہۍ اَنٛڈَس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ میٲنۍ چینل چھو کٔرمٕژ سبسکرایب، چینل کٔرزیو سبسکرایب تہٕ ویٖڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ بیٚیہِ اگر تُہۍ یہِ ویٖڈیو فیس بُک پیجَس پٮ۪ٹھ چھِو وٕچھان، فیس بُک پیج تہِ کٔرزیو لایک تہٕ فالو۔ وٕچھِو تُہۍ یہِ ویٖڈیو کلپ گۄڈٕ، تَمہِ پَتہٕ کَرو یَتھ ویٖڈیوَس منٛز أسۍ برٛونٛہہ کُن کَتھ۔ ویٖڈیو چھُ اَسہِ نیٚبرٕ پٮ۪ٹھ ووتمُت۔ یَتھ ویٖڈیوَس منٛز دِیِو تُہۍ نظر، یہِ شخص کران کیٛاہ چھُ۔ دۄن ترٛٮ۪ن پرٛژھ مےٚ، دوٚپُن، یہِ ہسا چھُ دم دِوان، کٲشِر پٲٹھۍ پیٖر چھُ یہِ۔ یہِ چھُ، دیٖتو نظر، تٲو چھِ أمۍ تَژرٲومٕژ، اَتھ پٮ۪ٹھ چھِنہٕ بَنان اَتھَے لاگُن۔ أمۍ چھُ تایہِ پٮ۪ٹھ ترٛٲومٕژ جناب عٲلی کاکُد، دِیِو کاکدَس کِتھ کٲٹھۍ چھِ نار ہٮ۪وان پانَے۔ اَمہِ پَتہٕ پٔکِو برٛونٛٹھ تُہۍ، تُہۍ دِیِو نظر ویٖڈیوَس منٛز کران کیٛاہ چھِ حظ۔ اَمہِ پَتہٕ دِیِو نظر، أکیٛاہ چھِ زَنان مۄہنیو، دیٖتو أمِس چھِ زیٚوِ لاگان حظ تٲو ڈایریکٹ۔ دیٖتو نظر، یہِ سزا چھِ تٔمِس یِوان دِنہٕ، مےٚ چھُ بوٗزمُت، یُس ٲبَت غٲبَت کَرِ۔ مگر یہِ کیٛاہ، یِمو کیٛاہ بِچاریو یوٗتاہ کیٛاہ چھِ یِمَن تاوَن ژھُنمُت پنٛنِس پانَس، یِمَن چھِ تٲو لاگان تٔژ زٮ۪وَن حظ۔ أکی چھِ وَنان أمِس کیٛاہ تام، مگر سَمٕجھ چھِنہٕ اَسہِ تَران حظ کِہیٖنۍ۔ مہربٲنی کٔرِتھ ویٖڈیو کٔرِو شیئر، تاکہِ اَسہِ تَرِ سَمٕجھ، یِمَن کیٛاہ چھُ یِوان کَرنہٕ، یہِ کُس دَما چھُ، یہِ کُس پیٖرلہِ چھِ۔ مہربٲنی کٔرِتھ ویٖڈیو پَکنٲیِو حظ برٛونٛٹھ حظ۔ اَسہِ چھُنہٕ پانہٕ تَران سَمٕجھ، یہِ سزا چھِ تِمَن یِوان دِنہٕ، یِم سانہِ ماجہِ بیٚنہِ صُبحَس نیران چھِ سبزی اَننہِ، پَتہٕ چھِ ٲبَت غٲبَت۔ دوستو، ویٖڈیو کلپ آسیو تۄہہِ پوٗرٕ وٕچھمُت، تُہۍ دیٖزیو پَنٕنۍ راے کومٮ۪نٛٹَن منٛز ضروٗر کہِ یہِ شخص کیٛازِ آسہِ یِمَن تٲو لاگان۔ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ میٲنۍ چینل چھِ کٔرمٕژ سبسکرایب، چینل کٔرزیو سبسکرایب۔ فِلحال اوس سون یہِ ویٖڈیو، توٚتام میلو أسۍ نٔیِس ویٖڈیوَس منٛز، توٚتام چھِ أسۍ سارنٕے خۄدا حافظ۔